نمسکار مہراج، چھُو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ، پرٛنام چھُ سارنٕے۔ تہٕ بوٗزِو مہراج، آز 31مہِ شلوکہٕ پٮ۪ٹھ، گۄڈٕنِچ ادھیایہِ ہُنٛد 31م شلوک، یَتھ بھگوت گیتا چھُ کوٚرمُت سادھو صٲبَن کٲشِر پٲٹھۍ ترجم۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ آز چھُ 31م شروع۔ اوم پرماتمنے نمہ۔ ہرے کرشنا۔ نِمِتانی چ پشیامی وِپریٖتانی کیشو۔ ن چ شریو انوپشیامی ہتوا سوجنم آہوے۔ ن چ شریو انوپشیامی ہتوا سوجنم آہوے۔ اَمیُک ارتھن۔ سٲری لکشن یۄدکی غلط وِپریٖت مےٚ باسان۔ بٲے بنٛد بیٚیہِ باندھو مارٕنۍ گژھان چھا جان۔ ہے کیشو، اتھ منٛز کانٛہہ نہ کلیان چھُس وٕچھان۔ وِشاد یوگ وٮ۪ژھناوان گۄڈٕنِچ ادھیایہِ ہُنٛد گیان۔ 32م شلوک۔ ن کانکشے وِجیم کرشن ن چ راجیم سکھانی چ۔ کم ن راجین گووند کم بھوگے جیوتین وا۔ اَمیُک ارتھ، 32مہِ شلوکُک ارتھ۔ راز سۄکھ تہٕ جنگ زینُن، ہے کرشن، چھُس نہٕ بہٕ یژھان۔ ییٚتہِ بوگُن سۄکھ یُتھ کیٛاہ پرٛیوجن چھُ تھاوان؟ یِتھِ زنمُک کیٛاہ چھُ لابھ، ہے گووِند، آسان؟ وِشاد یُگ وٮ۪ژھناوان گۄڈٕنِچ ادھیایہِ ہُنٛد گیان۔ 33م شلوک۔ ییشام ارتھے کانکشتم نہَ راجیم بھوگا سکھانی چ۔ تے اِمے اوستھتا یُدھے پرانان تیکتوا دھنانی چ۔ 33مہِ شلوکُک ارتھ۔ 34م شلوک أتھۍ سۭتۍ۔ آچاریا پِترا پُترا تتھا ایو چ پِتامہا۔ ماتُلا شوشُرا پوترا شالا سمبندھِنہَ تتھا۔ 33مہِ تہٕ 34مہِ شلوکُک ارتھ۔ پِترٕ باپتٕر مامتہٕ پِتامہا، ہوہوٕرِ تہٕ باقٕے ٲشناو، شُرۍ تہٕ شُرٮ۪ن ہٕنٛدِ شُرۍ، مہابھارتس لڑنس تیار۔ پرٛتھوی لوکٕچ رازسی کیٛاہ، ترٛزگتٕچ رازسی چھم کھران۔ چاہے میلم مےٚ راج تاج، چھُسکھ نہٕ یِم بہٕ مارٕنۍ یژھان۔ وِشاد یُگ وٮ۪ژھناوان گۄڈٕنِچ ادھیایہِ ہُنٛد گیان۔ 35م شلوک۔ ایتان ہنتُم اِچھامی گنتہَ اَپی مدھسودن۔ اَپی تریلوکیہ راجیسیہ ہیتو کم نو مہی کرتے۔ 36م شلوک۔ نیہتے دھارتراشٹران نا کا پریتی سیات جناردن۔ پاپم ایو آشریت اسمان ہتوا ایتان آتتاینہ۔ 35 تہٕ 36مہِ شلوکُک عرض۔ دھرتراشٹر سٕنٛدٮ۪ن شُرٮ۪ن مارنہٕ سۭتی ہے جناردن، بنٛدٕ تہٕ باندھو مارنہٕ سۭتۍ کینٛہہ نہٕ آنند چھُس وٕچھان۔ پننُے کۄٹمب مٲرِتھ کِہیٖنۍ تہِ لابھ چھُنہٕ ہے کرشن۔ سٲری یِم پنٕنۍ مٲرِتھ کیول پاپ چھِ کھسان۔ ارجنس اُداس تہٕ مایوس مہابھارتُک یُدھ کران۔ 37ہِم شلوک۔ تسمات نہ ارہا ویم ہنتم دھارتراشٹران سوباندھوان۔ سوجنم ہی کتھم ہتوا سکھنہ سام مادھو۔ 37ہمہِ شلوکُک عرض۔ کورو فوج مارنس چھا اسہِ یوگی باسان؟ کیٛاہ کورو فوج مارنس چھا اسہِ یوگی باسان؟ کیٛاہ تہٕ کُس سۄکھ میلہِ تس پنُن کۄٹمب یُس چھُ ماران؟ ارجن دیو نِراش گوٚمُت، کورون سۭتۍ یُدھ چھُنہٕ یژھان۔ 38ہِم شلوک۔ یدیپی ایتے نہ پشینتی لوبھوپہت چیتسا، کلکھیہ کرتم دوشم متر دروہے چ پاتکم۔ کلکشیہ کرتم دوشم متر دروہے چ پاتکم۔ 39ہِم شلوک۔ کتھم ن گییم اسمابھی پاپات اسمان نورتیتم۔ کلکشے کرتم دوشم پرپشیدیبھی جناردن۔ 38ہمہِ تہٕ 39ہمہِ شلوکُک عرض۔ بۄدھ برٛشٹ گٔژھِتھ کورون کۄلُک وِناش چھِنہٕ یِم وٕچھان۔ پانہٕ ؤنۍ یُدھ کرنس پاپ چھُکھ نہٕ کینٛہہ تہِ باسان۔ کۄلہٕ ناشہِ سۭتی یِم دوٗش چھِ گژھان ہے جناردن، روزو امہِ پاپ نِش دوٗر، کیازِ چھِنہٕ أسۍ ویژاران؟ وِشاد یُگ ویژھناوان گۄڈنِچ ادھیایہِ ہُنٛد گیان۔ 40ہِم شلوک۔ کُلکشیے پرنشینتی کُلا دھرما سناتنا۔ دھرمے نشٹے کُلم کرتسنم ادھرمہ ابھیبھوتی اُتہ۔ 41ہِم شلوک أتھۍ سۭتۍ۔ ادھرم ابھیبھوات کرشن پردوشینتی کُلستریا۔ ستریشُ دُشٹاسُ وارشنیہ جایتے ورن سنکرہ۔ 40ہمہِ تہٕ 41ہمہِ شلوکُک عرض۔ सनातन कुल परंपरा नष्ट कुल ناش سۭتۍ گژھان۔ پرمپرا نشٹ گژھنہٕ سۭتۍ پاپ تہٕ ادھرم پھٔہلان۔ کۄلس منٛز یِتھِ پاپ سۭتی کۄلٕچ ترٛے دوٗشِت گژھان۔ ہے کرشن، امہِ دوٗش سۭتی ورن سنکر زنمس یِوان۔ ارزن دیو نِراش گوٚمُت، کورون سۭتۍ یُدھ چھُنہٕ یژھان۔ وِشاد یُگ وٮ۪ژھناوان گۄڈنِچہِ ادھیایہِ ہُنٛد گیان۔ نمسکار مہرا۔ از مہرا پٔرۍ 41 شلوک، پگاہ پرو وارٕ کار 42 شلوک۔ ہرے کرشنا۔ نمسکار مہراج، چھُ تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ پرنام چھُ سارنٕے میون۔ بوٗزِو مہراج گۄڈٕنِچ ادھیاے بھگوت گیتا، یَتھ بھگوت گیتا چھُ کوٚرمُت سادھو صٲبَن کٲشِر پٲٹھۍ ترجم۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ گۄڈٕنِچ ادھیاے ہِنٛدۍ پٔرۍ اَسہِ وٕنیُک تام 41 شلوک، آز پَرو 42 شلوک۔ اوم پرماتمنے نمہ۔ جے شری کرشنا۔ سنکرو نرکایہ ایو کلگناناں کلस्य چ۔ پتنتی پترا ہی ایشاں لُپتپنڈودککریاہ۔ 43 شلوک۔ دوشیھ ایتیھ کلگناناں ورنسنکرکارکیھ اتسادینتے جاتی دھرماہ کلدھرماہ چ شاشوتہ۔ 42 تہٕ 43 شلوکُک ارتھ۔ ورنہٕ سنکرن ہٕنٛدِ اتھٕ تر پنہٕ بیٚیہِ پِنڈ دان، بیٚیہِ پِترن ہٕنٛدِ شرٛادھ چھِ ناجٲیز آسان۔ کۄلس تہِ چھِ یِم دوٗشِت کران، اوانچھِت یِتھِ سنتان۔ اَمہِ دوٗشہِ سۭتۍ سورُے کُل دھرم چھُ نشٹ گژھان۔ وِشاد یُگ وٮ۪ژھناوان گۄڈٕنِچہِ ادھیایہِ ہُنٛد گیان۔ 44 شلوک۔ اتسنن کلدھرماناں منشانام جناردن۔ نرکے انیتم واسو بھوتی اتی انوشوشرم۔ 45 شلوک۔ اہو بت مہت پاپم کرتم ویوستا ویم۔ یت راجے سکھ لوبھین ہنتم سوجنم ادیتاہ۔ 44 تہٕ 45 شلوکُک ارتھ۔ کُل دھرم نشٹ گژھنہٕ سۭتی سورُے کۄل نرکس گژھان۔ اننت کال نرکس منٛز بوٗزمُت تِم چھِ روزان۔ پنٕنۍ یِم سٲری مٲرِتھ رازٕ سۄکھ بوٗگُن یژھان۔ پزیا کرُن پاپ یُتھ مہان، ٲسِتھ أسۍ بُدھِمان۔ وِشاد یُگ وٮ۪ژھناوان گۄڈٕنِچہِ ادھیایہِ ہُنٛد گیان۔ 46 شلوک۔ यद्य माम् अप्रतीकारम् अशस्त्रं शस्त्रपाणयः। धार्तराष्ट्रा रणे हन्युः तन्मे क्षेमतरं भवेत्। اَمیُک ارتھ، مہابھارتس یۄدھس منٛز استر شستر ورٲے وٲدنہِ روٗزِتھ یۄدوَے کورو مےٚ مارُن یژھان۔ کلیانٕچ یِہوٚے اکھ وتھ میانہِ باپتھ مےٚ باسان۔ وِشاد یُگ وٮ۪ژھناوان گۄڈٕنِچ ادھیایہِ ہُنٛد گیان۔ سنجے اُواچ، 47م شلوک۔ एवम् उक्त्वा अर्जुनः साङ्ख्ये रथ उपस्थे उपाविशत्। विसृज्य सशरं चापं शोकसंविग्नमानसः। 47م شلوکُک ارتھ۔ غمگیٖن تہٕ نِراش ارزن پتھر ترٲوِتھ دھنُش بان، رتھس پتہٕ کنہِ سُے بیوٗٹھ یُدھ بھوٗمہِ منٛز سنجے ونان۔ وِشاد یُگ وٮ۪ژھناوان گۄڈٕنِچ ادھیایہِ ہُنٛد گیان۔ وِشاد یُگ وٮ۪ژھناوان گۄڈٕنِچ ادھیایہِ ہُنٛد گیان۔ اتھ گۄڈٕنِچ ادھیایہِ مہراج چھِ 47 شلوک۔ أتھۍ سۭتۍ وٲژ یہِ گۄڈٕنِچ ادھیایہِ اند۔ اوم تت ست اِتی شرٛیٖمدبھگوَدگیٖتا اُپنِشدسُ برٛہم ودیایام یوگ شاسترے شرٛی کرٛشن ارجُن سنوادے ارجُن وِشاد یوگ نام پرٛتھمو ادھیایہ۔ ہری اوم تت ست، ہری اوم تت ست، ہری اوم تت ست۔ جے شرٛی کرٛشنا۔ گۄڈٕنِچ ادھیاے مہرا وٲژ اند۔ ہری اوم۔